مدیٖنٕکۍ لوٗکھ گٔے پریشان اور مکہٕکۍ لوٗکھ گٔے پریشان کہِ یُس اَسہِ صلح اوس أمِس سۭتۍ آمُت کرنہٕ، یُس صلح اَسہِ کوٚر یِمن سۭتۍ، تَتھ منٛز اوس مین دفعہ اکھ، شرط اکھ کہِ تُہۍ کٔرِو نہٕ پننہِ زندگی منٛز کانٛہہ نامزد۔ مگر اَتھ بٔڑِس کاغذس منٛز اوس لۄکُٹ کاغذ پُرزٕ اکھ، تَتھ ٲس شکلٕے دَپان، حافظ ابن کثیر چھُ لیکھان، وہ چوہے کے کان کے مانند تھی۔ یعنی ییٚلہِ کاغذ پُرزٕ کرو نا أسۍ بَٹو، وہ کیسا لگتا ہے؟ چوہے کے کان کی طرح۔ تَتھ منٛز اوس اصلی مضموٗن۔ ییٚلہِ سُہ مضموٗن تُہۍ پٔرِو، تو آپ کے سامنے یزید کے کردار، یزید کے فسق و فجور کا پتہ لگے گا۔ یہ سن کر یزید نے مدینہ طیبہ پر حملہ کروایا، اور ایسا حملہ کہ جو عورتیں ہیں ان کے چادر دیواری کا تقدس پامال کیا گیا۔ مسجد نبی صلی اللہ علیہ وسلم منٛز آے گُرۍ گنٛڈنہٕ۔ سٲری زانان کہِ خلیفہ اول چھِ سیدنا حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ اَمہِ پتہٕ چھِ سیدنا عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ تَمہِ پتہٕ چھِ حضرت سیدنا عثمان رضی اللہ تعالیٰ عنہ۔ اور تَمہِ پتہٕ چھِ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ نبی پاک صلی اللہ علیہ وسلمس چھِ ٹھیٖک دُنیا پٮ۪ٹھ پردٕ فرمٲیِتھ تقریباً 29 ؤری 6 رٮ۪تھ آسان گٔمٕتۍ، سنہٕ 40 ہجری، ییٚمہِ ساتہٕ حضرت سیدنا علی المرتضیٰ رضی اللہ تعالیٰ عنہ آے کوفہ کہِ مسجد منٛز شہید کرنہٕ۔ عبدالرحمن ابن ملجم، تِمو کوٚر حملہٕ، ییٚمہِ سۭتۍ حضرت سیدنا علی المرتضیٰ رضی اللہ تعالیٰ عنہ شہید سپدِ۔ تِہنٛز شہادت چھُ اکھ مستقل موضوع اکھ، کِتھ کٔنۍ گوٚو، کِم حالات ٲسۍ۔ مےٚ چھُنہٕ آز سُہ موضوع کینٛہہ، البتہ مےٚ چھُ ضروٗری وَنُن کہِ تحریٖک کر پٮ۪ٹھ گٔے شروٗع۔ ییٚلہِ تِم شہید سپدے، اَمہِ پتہٕ چھِ کوفس منٛز یِم لوٗکھ چھِ آسان، عراقس منٛز یِم لوٗکھ چھِ آسان، یِم چھِ سٲری با اتفاق رائے بیعت کران سیدنا امام حسن رضی اللہ تعالیٰ عنہ سٕنٛدِس اَتھس پٮ۪ٹھ، یِم بٔڑۍ صاحبزادٕ ٲسۍ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ اَتہِ چھُ اکھ تۄہہِ پوینٹ یاد تھاوُن ہمیشہِ، یہِ لگیو تۄہہِ ضروٗرت۔ اسلٲمی نظامِ حکوٗمتس منٛز چھُنہٕ جٲیز کہِ کانٛہہ امیر کرِ پننہِ زندگی منٛز پننیو بچو منٛز کٲنٛسہِ نامزد ولی عہد کہِ یہِ آسہِ میانہِ مرنہٕ پتہٕ میون جانشین، یہِ بنہِ تۄہہِ پٮ۪ٹھ حکمران۔ اسہِ نِش چھُ مثال واضح، حضرت سیدنا ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ تِمن اوس صاحبزادٕ حضرت عبدالرحمن ابن ابی بکر، مگر تِمو کوٚر نہٕ تِہُنٛد ناو نامزد کینٛہہ۔ اَمہِ پتہٕ چھِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، تِمن ٲسۍ صاحبزادٕ حضرت عبداللہ ابن عمر، تِہُنٛد ناو کوٚر نہٕ تِمو نامزد۔ حضرت سیدنا عثمان رضی اللہ تعالیٰ عنہ، تِمو تہِ کوٚر نہٕ نامزد۔ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ ٲسۍ زٕ صاحبزادٕ جلیل القدر، یِہٕنٛز فضٲیل، منٲقب تۄہہِ پٔتمِس جمعس پٮ۪ٹھ بوٗزِو۔ یِمن نبی پاک صلی اللہ علیہ وسلم فرمٲے، یِم چھِ مےٚ دُنیاہَس منٛز زٕ پھوٗل، یِتھ کٔنۍ تُہۍ پوشَس مُشُک ہٮ۪تھ پَنُن دٮ۪ماغ تہٕ دِل معطر چھُ کران، یِتھَے کٔنۍ چھُس بہٕ یِمن محبت کٔرِتھ مُشُک ہٮ۪تھ پننِس دِلَس تہٕ دٮ۪ماغَس معطر کران۔ تِہنٛدِ پیشٲنی پٮ۪ٹھ ٲسۍ بوسہٕ دِوان، فرمووُکھ، تِہُنٛد یِمن سۭتۍ محبت کرُن چھُ مےٚ سۭتۍ محبت کرنٕچ ضمانت۔ یِمن سۭتۍ کٔرِو محبت، جنتس منٛز وٲتِو۔ یِم چھِو جنتہٕ کٮ۪ن نوجوانن ہٕنٛدۍ سردار۔ یِہنٛدِ کھۄتہٕ آسہِ ہا کانٛہہ موجود حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ سٕنٛدِ شہادت پتہٕ، مگر تِمو کوٚر نہٕ نامزد۔ لیکن یہِ چھُ آسان پتہٕ مُسلمانن ہٕنٛز ذمہٕ دٲری کہِ تِم کرن با اتفاق رائے، یُس ساروی کھۄتہٕ اتھ منصبس خٲطرٕ لایق تہٕ فائق آسہِ، ییٚمِس منٛز تِم کوالٹی آسن، ییٚمِس منٛز عدل تہٕ انصاف آسہِ، تِم کرن تٔمۍ سٕنٛدِس اتھس پٮ۪ٹھ بیعت۔ یہِ چیٖز وُچھ یِمو لوٗکو ساروٕے اور بیعت کٔرٕکھ حضرت امام حسن رضی اللہ تعالیٰ عنہ سٕنٛدِس اتھس پٮ۪ٹھ۔ اور سن تھٲیزیو یاد، سن کیٛاہ چھُ؟ 40 ہجری۔ مگر یہِ اتٮ۪تھ تہِ چھُو تۄہہِ پس منظر یاد تھاوُن کہِ آلریڈی چھُ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ، حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ درمیان جنگ گوٚمُت۔ تِہنٛز حکوٗمت چھِ آسان الگ قٲیِم شامس اندر، دمشقس اندر۔ تتھ منٛز تہِ چھِ بٔڑۍ بٔڑۍ صحابہ، تتھ منٛز تہِ چھِ بٔڑۍ بٔڑۍ تابعین۔ تِہُنٛد مقصد اوس کہِ گۄڈٕ گوٚژھ قاتلانِ عثمان رضی اللہ تعالیٰ عنہ، تِمن گوٚژھ قصاص یُن ہٮ۪نہٕ۔ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ سُنٛد فرماوُن اوس کہِ گۄڈٕ دِیِو مےٚ میٲنۍ حکوٗمت مضبوٗط کرنہٕ، گۄڈٕ گٔژھ میٲنۍ حکوٗمت مضبوٗط گژھٕنۍ، تَمہِ پٮ۪ٹھ ہٮ۪مہٕ بہٕ یِمن قصاص بدلہٕ۔ یہِ اوس ہورٕ تہِ اختلاف، یورٕ تہِ اختلاف۔ البتہ أسۍ ہٮ۪کو نہٕ صحابن ہٕنٛز نیتس پٮ۪ٹھ شک کٔرِتھ۔ ہُم ٲسۍ پننِس اجتہادس پٮ۪ٹھ، یِم ٲسۍ پننِس اجتہادس پٮ۪ٹھ۔ تہٕ شامس منٛز کٔمۍ سٕنٛز حکوٗمت چھِ برقرار وٕنہِ؟ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ۔ اور ییٚتہِ گٔے کوٗفس منٛز بیعت حضرت سیدنا امام حسن رضی اللہ تعالیٰ عنہ اَتھس پٮ۪ٹھ۔ 6 رٮ۪تھ چھِ گُزران، کٔژ رٮ۪تھ؟ اَتھ منٛز چھُ ہورٕ تہِ فوج، یورٕ تہِ فوج۔ نوبت وٲژ، وۄنۍ گژھِ ہا بوٚڑ بارٕ بیٚیہِ جنگ اکھ۔ کیٛازِ زٕ حکوٗمت ما ہٮ۪کان چلِتھ؟ چنانچہ حضرت امام حسن رضی اللہ تعالیٰ عنہ چھُ امہِ وقتہٕ 6 رٮ۪تۍ پتہٕ صلح کران، اکھ ٹریٹی چھِ سائن گژھان سیدنا امیر معاویہ رضی اللہ تعالیٰ عنہ سۭتۍ۔ یعنی حضرت امام حسن چھُ پنٕنۍ حکوٗمت نِش دستبردار گژھان، حکوٗمت ترٛاوان، مگر اتھ ٹریٹی منٛز، اتھ صلحس منٛز چھِ آسان کینٛہہ شرٲیِط۔ نمبر 1، تُہۍ کٔرِو حکوٗمت کتاب و سنت مطابق۔ نمبر 2، یِم حضرت سیدنا علی المرتضیٰ رضی اللہ تعالیٰ عنہ ساتھی چھِ، تِمن سۭتۍ چھیڑِو نہٕ تُہۍ کینٛہہ، تِمن ستٲیِو نہٕ تُہۍ کینٛہہ۔ نمبر 3، امن تہٕ امان گوٚژھ برقرار روزُن۔ اور اتھ منٛز ٲس بیٚیہِ اکھ دفعہ اکھ، سُہ چھُ مےٚ تۄہہِ بیان کرُن۔ گٔے اتھ ٹریٹی پٮ۪ٹھ سائن۔ بہٕ حض چھُسو تۄہہِ پنٕنۍ حکوٗمت حوالہٕ کران۔ کٔژِ رٮ۪تۍ پتہٕ؟ 6 رٮ۪تۍ پتہٕ۔ دراصل اوس یہِ پیشن گویی فرمومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم گۄڈٕنیتھٕے۔ کیٛاہ اوسُکھ فرمومُت؟ فرمومُت اوسُکھ، خلافة النبوة 30 سنة ثم يؤتي الله الملك من يشاء۔ کیٛاہ فرمووُکھ؟ میانہِ پتہٕ آسہِ خلافت علی منہاج النبوہ، سُہ کٔژن ؤرین روزِ؟ 30 ؤرین۔ اور امہِ پتہٕ چھِ بیٚکِس رِوایتس منٛز آمُت، ثم تكون ملكا عاضا، اس کے بعد کاٹ کھانے والی حکومت ہوگی۔ حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ شہیٖد سپدے، اَمہِ ساتہٕ ٲسۍ گٔمٕتۍ 29 ؤری تہٕ 6 رٮ۪تھ۔ 30 ؤرین کٔژ رٮ۪تھ ٲسۍ باقٕے؟ تَوَے چھِ أسۍ وَنان، أسۍ چھِ عام طور پر مشہوٗر مُسلمانَن منٛز کہِ خلیفہٕ یِم ژور چھِ، تِم چھِ ژورَے۔ اَصٕل کٔژ چھِ؟ پانٛژھ۔ کٔژ چھِ؟ ژور گٔے حضرت ابوبکر صدیق، حضرت عمر فاروق، حضرت عثمان غنی، حضرت علی المرتضیٰ۔ 6 رٮ۪تن چھِ بیٚیہِ خلافت علی منہاج النبوہ روٗدمٕتۍ تَتھ پٮ۪ٹھ برجمان کٕم؟ حضرت امام حسن رضی اللہ تعالیٰ عنہ۔ گوٚو 30 رٮ۪تھ کیٛاہ گٔے؟ 30 ؤری کیٛاہ گٔے؟ مُکمل۔ اَتھ منٛز، اَتھ ٹریٹی منٛز اوس اَکھ دفعہ اَکھ، اَکھ شرط اَکھ، سُہ گوٚو یہِ کہِ بہٕ چھُسو تۄہہِ حکوٗمت حوالہٕ کران، مگر تُہۍ یوٚتام زِندٕ روٗزِو، تُہی روٗزِو أمیٖر، تُہی روٗزِو حٲکِم، مگر تۄہہِ چھُو نہٕ پننہِ زندگی منٛز کانٛہہ تہِ پنُن پتہٕ ولی عہد نامزد کرُن کینٛہہ، جانشین نامزد کرُن۔ تۄہہِ گژھیو انتقال، پتہٕ مسلمان کرن باتفاق راے ییٚمِس تِم پسند کرن۔ بلکہِ کینٛژن رِوایتن منٛز آمُت، حضرت امام حسن رضی اللہ تعالیٰ عنہ فرمو، چوٗنٛکہِ لوٗکو چھُ میٲنِس اَتھس پٮ۪ٹھ بیعت کٔرمٕژ، بہٕ چھُسو تۄہہِ سۄ حوالہٕ کران۔ تُہنٛدِ مرنہٕ پتہٕ چھُس بہٕ حقدار اَمیُک۔ تۄہہِ چھُنہٕ کٲنٛسہِ نامزد کرنٕچ ضروٗرت کِہیٖنۍ۔ اَتھ پٮ۪ٹھ اوس ساین گوٚمُت۔ چنانچہ اَمہِ پتہٕ چھُ گژھان برابر امن قٲیِم۔ اَمہِ برونٛہہ اوس صرف جنگٕے یٲتۍ، خانہ جنگی یُس ٲس، یَتھ منٛز صحابہٕ صٲب گٔے شہیٖد، تابعیٖن گٔے شہیٖد۔ اَتھ ؤریَسٕے چھِ وَنان تاریخِ اسلامس منٛز عام الجماعہ۔ عام الجماعہ چھِ وَنان اتحاد کا سال۔ اتحاد کے لیے حضرت امام حسن نے اپنی حکومت، اپنی خلافت قربان کر دی کہ کٲنٛسہِ مسلمان سُنٛد خوٗن ہٮ۪کہٕ نہٕ بہٕ وٕچھِتھ کینٛہہ۔ اَتھ چھِ وَنان عام الجماعتٕے۔ اَمہِ پَتہٕ روٗد بالکل امن۔ 51 یا 50 منٛز چھِ امام حسن رضی اللہ تعالیٰ عنہ شہیٖد سپدان، انتقال گژھان۔ سُہ چھُ الگ باب اکھ کہِ کٔمۍ سوٗز زہر، کٔمۍ سٕنٛدِ اَتھٕ سوزُن، کٔژِ لَٹہِ آو زہر دِنہٕ اور لاسٹَس کوٗتاہ خطرناک زہر آو تِمن دِنہٕ۔ یہِ چھُ الگ اکھ موضوع اکھ، مگر مےٚ چھُنہٕ آز اَتھ پٮ۪ٹھ کَتھ کَرٕنۍ کینٛہہ۔ 51 منٛز یا 55 منٛز، 55 ہجری منٛز کیٛاہ چھُ گژھان؟ 51 یا 55 ہجری منٛز امام حسن رضی اللہ تعالیٰ عنہ شہیٖد یِوان کرنہٕ۔ اَمہِ پتہٕ چھِ بیٚیہِ 6 ؤری روزان امنس منٛز۔ 56 ؤری یُتھُے گژھان، 56 ہجری، اَتھ منٛز چھِ امیر معاویہ رضی اللہ تعالیٰ عنہ پنُن ولی عہد یزید، یُس تِہُنٛد نیٚچوٗ اوس، اعلان کران کہِ میانہِ پتہٕ آسہِ میون جانشین تہٕ میانہِ پتہٕ آسہِ میون ولی عہد کُس؟ یزید۔ وۄنۍ ؤنِو تِمو کیٛازِ کوٚر نامزد؟ تَتھ پٔتۍ کِنۍ تہِ چھِ اکھ حکمت عملی کہِ تِم ٲسۍ نہٕ نامزد کرنہٕ خٲطرٕ تیار پننِس نیٚچوِس کینٛہہ۔ توے یِمو صحابہٕ صٲبو تِمن مشورٕ دیُت، تُہۍ کٔرِوہن پنُن نیٚچوٗ نامزد۔ مگر حضرت امیر معاویہ گوٚو نہٕ فوراً تیار اَتھ پٮ۪ٹھ کِہیٖنۍ۔ مگر صحابہ کرامو فرموو تِمن کہِ اگر نہٕ تۄہہِ نامزد کوٚروٕ وٕنکیٚس پنُن نیٚچوٗ، تُہنٛدِ انتقال پتہٕ گژھِ بیٚیہِ خانہ جنگی شروع۔ مسلمان کرن کٲم، تلوار تُلن تِم پانہٕ ؤنۍ أکِس بیٚکِس مقابلس منٛز، بیٚیہِ گژھن مسلمانن ہُنٛد خوٗن گژھِ رایگان۔ واریاہ سونچ و وِچار کٔرِتھ چھِ حضرت امیر معاویہ پننِس نیٚچوِس نامزد کران۔ ییٚلہِ یہِ مسلہٕ واتان چھُ حجازس منٛز، یِم کتہِ چھِ؟ دمشقس منٛز، شامس منٛز۔ یہِ خبر چھِ واتان مدینہ طیبہ، یہِ خبر چھِ واتان مکہ المکرمہ کہِ تِمو حض چھُ پننہِ زندگی منٛزٕے نامزد کوٚرمُت کُس؟ ولی عہد، پنُن نیٚچوٗ۔ تِمو چھُ لوٗکن ہیٚژمٕژ أمۍ سٕنٛدِس اَتھس پٮ۪ٹھ بیعت۔ مدینٕکۍ لوٗکھ گٔے پریشان اور مکہٕکۍ لوٗکھ گٔے پریشان کہِ یُس اَسہِ صلح اوس أمِس سۭتۍ آمُت کرنہٕ، یُس صلح اَسہِ کوٚر یِمن سۭتۍ، تَتھ منٛز اوس مین دفعہ اکھ، شرط اکھ کہِ تُہۍ کٔرِو نہٕ پننہِ زندگی منٛز کانٛہہ نامزد۔ پریشٲنی گٔے ظاہر۔ چنانچہ لوٗکھ چھِ أکِس بیٚکِس وٕچھان، یہِ کیٛاہ دٔلیٖل گٔے؟ حضرت امیر معاویہس اوس خطرٕ، خبر میٲنۍ بیعت، اتھ ما کرن انکار مدینہ طیبہٕکۍ لوٗکھ، مدینہ طیبہٕکۍ لوٗکھ، مکہ المکرمٕکۍ لوٗکھ۔ تِمن پیوٚو پانہٕ یہِ فتنہٕ، یہِ سورُے پریشٲنی ختم کرنہٕ خٲطرٕ دمشق پٮ۪ٹھ سفر کرُن مدینہ طیبہ، مکہ المکرمہ۔ اتہِ چھِ تِم لوٗکن سۭتۍ ملاقات کران۔ تمام چھِ یہِ کتھ مانان، مگر دۄن شخصن ہُنٛد چھُنہٕ تۄہہِ ذِکر کرُن، یِم عظیٖم تریٖن شخصیات ٲسۍ مدینہ طیبس منٛز۔ دۄنوَے ٲسۍ نواسہٕ۔ اکھ چھُ نواسے رسول اکرم صلی اللہ علیہ وسلم، امام حسین رضی اللہ تعالیٰ عنہ۔ بیٛاکھ چھُ عبداللہ ابن زبیر، یُس نواسے چھُ حضرت سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِم ٲسۍ مین زٕ پرسنلٹی، یِمن ہُنٛد سٹیٹس زبردست اوس۔ یِم چھِ انکار کران۔ نہ سا، گۄڈٕنیتھٕے کٔرٕو تۄہہِ مخالفت، یُس شرط اَسہِ تۄہہِ سۭتۍ اوسوٕ لگومُت، صلح کوٚرمُت، تۄہہِ ہیٚکِو نہٕ اَتھ پٮ۪ٹھ، کٔرِو نہٕ اَتھ پٮ۪ٹھ وفا کینٛہہ۔ تۄہہِ کِتھ کٔنۍ کوٚروٕ نامزد؟ تِم چھِ تِہنٛدِس اَتھس پٮ۪ٹھ بیعت کرنُک سراسر انکار کران۔ أسۍ ہٮ۪کو نہٕ أمۍ سٕنٛدِس اَتھس پٮ۪ٹھ بیعت کٔرِتھ، أسۍ ہٮ۪کو نہٕ یہِ تُہُنٛد پتہٕ پنُن امیر تسلیم کٔرِتھ کینٛہہ۔ مگر حضرت سیدنا امیر معاویہ رضی اللہ تعالیٰ عنہ، تِمن اوس اہلِ بیتن سۭتۍ محبت، حضرت حسن تہٕ حسینس سۭتۍ محبت۔ چنانچہ کتابن منٛز چھِ تِہنٛدِ محبتٕچ دلٲیل تہٕ باقٕے چیٖز موجود۔ تِمو کوٚر نہٕ کُنہِ قٕسمُک چھیڑ خانی، یعنی کانٛہہ سزا دیُتُکھ، کانٛہہ ظُلم و زیادتی کوٚرُکھ نہ۔ تِمو کوٚر، تِم ؤتھۍ تہٕ درٛاے کوٚت؟ دمشق۔ معاملہٕ روٗد یِتھَے کٔنۍ۔ 60 ہجری چھِ واتان، 60س منٛز چھُ انتقال گژھان کٔمِس؟ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ۔ 60س منٛز چھُ تِہُنٛد نیٚچوٗ اَتھ کُرسی پٮ۪ٹھ بیٚہوان، حکوٗمتس پٮ۪ٹھ بیٚہوان۔ مگر ییٖتِس کالس ٲس حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ بیٚیہِ تِہنٛدیو ساتھیو تِہنٛدِ بیعت خٲطرٕ زٔمیٖن واریاہ زیادٕ ہموار کٔرمٕژ۔ لُکھ ٲسۍ تِہنٛدِ بیعت پٮ۪ٹھ کیٛاہ گٔمٕتۍ؟ ایٚکسیپٹیبل، تِمو اوس ایٚکسیپٹ کوٚرمُت اور کانٛہہ معاملہٕ پریشٲنی ٲس نہٕ۔ مگر ساروی کھۄتہٕ ٲسۍ زٕ بٔڑۍ چیلنج کہِ حجاز مقدس، مکہ المکرمہ تہٕ مدینہ طیبس منٛز۔ اتہِ ٲسۍ زٕ شخص، حضرت عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہ، حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ یِم ٲسۍ زٕ بٔڑۍ چیلنج، تِکیٛازِ تِمن اوس پتہ کہ اگر ان دونوں نے میری خلافت، میری حکومت تسلیم کری اور میرے ہاتھ پر بیعت کی، تو سٲری لوٗکھ کرن، کانٛہہ تہِ ہیٚکہِ نہٕ مےٚ مُقابلہٕ کٔرِتھ، یِمے زٕ نفر چھِ۔ چنانچہ اَمہِ ساتہٕ یُس مدینہ طیبس منٛز گورنر اوس، تٔمِس اوس ناو ولید ابن عتبہ۔ کیٛاہ اوس ناو؟ ولید ابن عتبہ۔ مگر یہِ اوس سُہ شخص ییٚمِس اہلِ بیت اطہارن سۭتۍ محبت اوس۔ حافظ ابن کثیر رحمۃ اللہ علیہ چھِ پننہِ کتابہِ منٛز تِم زٕ خط لیکھان کہِ یُس امیر یزیدن سوٗز کٔمِس؟ پننِس گورنرس مدینہ طیبس منٛز۔ مگر یُس بوٚڑ خط چھُ، سُہ تَتھ منٛز اوس یُتُے یوت کہِ ان سے میری بیعت کرواؤ، ان سے میری بیعت لے لو۔ یہِ اوس سہل مضموٗن، یہِ اوس سارنٕے پتہ، اَتھ منٛز چھُ یہِ لیکھِتھ۔ مگر اَتھ بٔڑِس کاغذس منٛز اوس لۄکُٹ کاغذ پُرزٕ اکھ، تَتھ ٲس شکلٕے دَپان، حافظ ابن کثیر چھُ لیکھان، وہ چوہے کے کان کے مانند تھی۔ یعنی ییٚلہِ کاغذ پُرزٕ کرو نا أسۍ بَٹو، وہ کیسا لگتا ہے؟ چوہے کے کان کی طرح۔ تَتھ منٛز اوس اصلی مضموٗن۔ ییٚلہِ سُہ مضموٗن تُہۍ پٔرِو، تو آپ کے سامنے یزید کے کردار، یزید کے فسق و فجور کا پتہ لگے گا۔ دَپان ییٚلہِ یہِ ولید ابن عتبان سُہ کاغذ ٹُکرٕ کھُلوو، تَتھ منٛز کیٛاہ اوس لیکھِتھ؟ تَتھ منٛز اوس یہِ مضموٗن لیکھِتھ، اگر عبداللہ ابن زبیر، حضرت امام حسین نے ہماری بیعت سے انکار کر دیا تو ان کو قتل کر دینا۔ یہِ کیٛاہ چھُ لیکھِتھ؟ اَتھ لۄکٹِس کاغذ پُرزس پٮ۪ٹھ، اَتھ چِٹھِ منٛز۔ اَتہِ چھُ گورنر ہاوسس منٛز، اَمہِ برٛونٛہہ یُس اَتیُک گورنر اوس، مروان ابن حکم، سُہ اوس ظٲلِم، مگر سُہ اوس نہٕ اَمہِ ساتہٕ گورنر کینٛہہ۔ ییٚلہِ تٔمۍ تہِ یہِ خط وُچھ، سُہ چھُ أمِس مشورٕ دِوان، ژٕ چھُکھ یزید سُنٛد گورنر، اگر نہٕ ژٕ اَتھ پٮ۪ٹھ عمل کرکھ، تمہاری گورنری جائے گی۔ مگر ولید ابن عتبہ، أمِس کیٛاہ اوس؟ محبت حضرت امام حسین رضی اللہ تعالیٰ عنہ سۭتۍ۔ اس نے کہا، تِمو کوٚر برملا اعلان کیا، میری گورنری جاتی ہے جانے دو، مگر بہٕ ہٮ۪کہٕ نہٕ یہِ ظُلم امام حسین رضی اللہ تعالیٰ عنہس پٮ۪ٹھ کٔرِتھ۔ چنانچہ تِمو بُلوو حضرت امام حسین رضی اللہ تعالیٰ عنہ گورنر ہاوسس منٛز اور دوٚپنس، یزید سُنٛد فرمان چھُ یہِ کہِ تُہۍ کٔرِو تِہنٛدِس اَتھس پٮ۪ٹھ بیعت۔ امام حسین رضی اللہ تعالیٰ عنہ ٲسۍ پننٮ۪ن کینٛہہ سٲتھی سۭتۍ أنۍمٕتۍ، تِم تھٲیِکھ نیٚبرٕ کَنۍ دروازس پٮ۪ٹھ کہ اگر کچھ معاملہ گڑبڑ ہو گیا تو آپ نے کیا کرنا ہے، مقابلہ کرنا ہے، میں اندر جاتا ہوں۔ حضرت امام حسین گٔے اندر، یُتھُے تِمو یہِ خط وُچھ، ہٕنٛز کتھ بوٗزُکھ، تو حکمت سے کام لیا اور کہا گورنر سے کہ مجھے تھوڑی مہلت دے دو، میں اس پہ سوچ و وچار کرتا ہوں۔ اور اسلامس منٛز چھِ حکمت ہمیشہ بڑ اہمیت۔ میں سوچوں گا، بعد میں آپ کو بولوں گا۔ اور نیران چھُ واپس۔ حضرت امام حسین چھُ کران کٲم، پننٮ۪ن سارنٕے گرِکٮ۪ن تُلان تہٕ ہجرت کٔرِتھ کوٚت گژھان؟ مکہ المکرمہ۔ سۭتۍ سۭتۍ چھِ کۄم؟ حضرت عبداللہ ابن زبیر۔ مروان چھُ أمِس کوسان، کٔمِس؟ گورنر مدینہ، ولید ابن عتبہ، دوٚپنس، آپ کی گورنری تو گئی، آپ فوراً فوجیں بھیجو تعاقب کے لیے، اور وہ حضرت امام حسین کو پکڑ کر لائے، اگر وہ آپ کے ہاتھ سے نکل گیا تو آپ کی گورنری گئی۔ دوٚپنس، نہیں، میں کسی فوج کو بھیجنے والا، ان کو جانے دو جہاں جانا چاہیے۔ البتہ حضرت عبداللہ ابن زبیرس متعلق اوس نہٕ تِمن یہِ نرم رویہ کینٛہہ، تِمن خلاف، تِمن پتہٕ پتہٕ سوٗز تِمو اکھ فوج اکھ، مگر تِم ہیٚکۍ نہٕ تِمن رٔٹِتھ کینٛہہ اور تِم تہِ وٲتۍ مدینہ طیبہ۔ امام حسین رضی اللہ تعالیٰ عنہ ییٚتٮ۪س یُس یہِ معاملہٕ چھُ کران، ہجرت کتہِ؟ مدینہ طیبہ پٮ۪ٹھ کوٚت تام؟ مکہ المکرمہ۔ یہِ اوس اتھ کردارس کوٗتاہ مماثلت چھِ، ہِشر چھُ حضرت نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس کردارس سۭتۍ، کہ ییٚلہِ نبی پاک صلی اللہ علیہ وسلمس پٮ۪ٹھ مکہ المکرمہ زمین آیہِ تنگ کرنہٕ، تو آپ نے کیا کیا؟ آپ نے سب کچھ چھوڑ چھاڑ کر کے مکہ کو چھوڑا اور مدینے کی طرف ہجرت کی اور اپنی زبان مبارک سے فرمایا، اے مکہ، مجھے آپ سے اتنی محبت ہے، اگر آپ کے ظالم مجھے نہ نکالتے تو میں آپ کو ہرگز چھوڑ کر نہیں جاتا۔ آج سُے زبان حال پٮ۪ٹھ تِہُنٛد نواسے رسول حضرت امام حسین تہِ ونان مدینہ طیبس، اے مدینہ، تیری عظمت کا کیا مقام ہے۔ آپ کے لیے تو نبی پاک صلی اللہ علیہ وسلم نے دگنی دعا مانگی اور فرمایا تھا، اے اللہ، اے مکہ کو جتنی برکتیں آپ نے نصیب فرمائی، اسی دگنی برکتیں مدینہ طیبہ کو نصیب فرما۔ مدینہ طیبہ منٛز چھِ نبی پاک صلی اللہ علیہ وسلم، نانا جان وہیں پر آرام فرما رہے ہیں، آپ کے بڑے بھائی جنت البقیع میں آرام فرما رہے ہیں، آپ کی والدہ محترمہ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، وہ بھی وہاں آرام فرما رہی ہیں۔ ان حالات میں مدینے کو چھوڑنا کوئی آسان کام نہیں تھا۔ تو زبان حال سے بھی کہا، اے مدینہ، میں اس لیے چھوڑ رہا ہوں کیونکہ اپنی نانا جان کی سنت پر عمل کرنا ہے۔ جب ان پر بھی زمین تنگ کر دی گئی، دین اور ایمان کو بچانا مشکل ہو گیا، اسی وجہ سے آج میں آپ کو چھوڑ کر جا رہا ہوں۔ تو مدینہ طیبہ کو چھوڑ کر گئے اور کوٚت کٔر ہجرت؟ مکہ المکرمہ۔ امہِ ساتہٕ چھُ اکھ سارنٕے آسان مُسلمانن منٛز، سُنین منٛز تہِ اکھ مسلہٕ اکھ۔ سُہ گوٚو یہِ کہِ اگر ساروِیو بیعت کٔر، امام حسینس تہِ پزِ ہا بیعت کرٕنۍ، یہِ معاملہٕ گژھِ ہا نہٕ۔ مگر جب بعد میں حالات ہوئے تو ہمارا کہنا یہ ہے کہ جب امام حسین نے بیعت نہیں کی تو کسی کو بھی نہیں کرنی چاہیے۔ آج بعد میں مسلمانوں نے دیکھا، حضرت امام حسین کو شہید کیا گیا، آپ کے 18 اہل بیت کو شہید کیا گیا، کل 72 افراد کو شہید کیا گیا بے دردی کی حالت میں۔ اور اس کے بعد واقعہ حرہ آپ جانتے ہیں، مدینہ طیبہ والوں پر جب یہ بات عیاں ہو گئی، یزید کوٗتاہ فاسق تہٕ فاجر چھُ، نواسے رسول کو شہید کیا، اہل بیت کو شہید کیا، تو انہوں نے کہا، جس طرح ہم اپنے پاؤں سے جوتے نکال کر کے پھینک دیتے ہیں، اسی طرح ہم یزید کی بیعت کو کیا ہے، اپنے ہاتھوں سے پھینک دیتے ہیں۔ یہ سن کر یزید نے مدینہ طیبہ پر حملہ کروایا، اور ایسا حملہ کہ جو عورتیں ہیں ان کے چادر اور چادر دیواری کا تقدس پامال کیا گیا۔ مسجد نبی صلی اللہ علیہ وسلم منٛز آے گُرۍ گنڈنہٕ، اقامت نہیں ہوتی تھی، باجماعت جماعت نہیں ہوتی تھی، اور مدینہ طیبہ کی عظمت کو پامال کیا گیا، جبکہ وہاں آرام فرما تھے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ چھِ أسۍ ونان واقعہ حرہ۔ ییٚلہِ لوٗکو یہِ وُچھ تو ان کو سمجھ میں آیا، انہوں نے اپنی بیعت توڑ دی، ان کو سمجھ میں آیا کہ ہم نے بیعت کر کے بہت بڑی غلطی کی، اور امام حسین اصل راستے پر تھے۔ امہِ پتہٕ کوٚر بیٛاکھ معاملہٕ تٔمۍ، مکہ مکرمہ پر حملہ کروایا۔ حضرت عبداللہ ابن زبیر کی حکومت وہاں قائم تھی اور ان کو قتل کرنے کے لیے فوجیں بھیجی اور مکہ المکرمہ کے دیوار توڑے گئے، ان میں شگاف پڑ گئی، ان کا پردہ چاک کیا گیا، اس کو جلایا گیا، مگر وہ اپنے مشن میں کامیاب نہیں ہوا۔ کیازِ ہپٲرۍ آیہِ اطلاع کہ دمشق میں یزید کا انتقال ہو گیا۔ فوجیں پسپا ہو گئی اور جو ہمت ہے وہ جواب دے گئی اور فوجیں واپس چلی گئی اور اللہ تعالیٰ نے یزید کو ناکام کر دیا اور امام حسین کا نام بلند ہوا اور انشاءاللہ ہمیشہ بلند رہے گا۔ اس لیے ہم کہتے ہیں ہمارا تعلق حضرت امام سے ہے، حضرت امام حسین سے ہے، ان کی جماعت سے ہے، یزید سے ہمارا کوئی تعلق نہیں ہے، کیونکہ جنت کا راستہ سیدنا امام حسن اور حسین کے راستے سے جاتا ہے، ان کی محبت سے ہو کر گزرتا ہے۔ جن کو امام حسن سے محبت ہے، جن کو امام حسین سے محبت ہے، وہی ان کی سرداری میں وہ لوگ جنت میں جائیں گے۔ یزید سے ہمارا کوئی تعلق نہیں ہے۔ تہٕ یہِ اوس سُہ پس منظر، ییٚلہِ یزید سٕنٛز سُہ اہل ولی عہدُک تحریک گئی شروع، پھر اس کی حکومت کا آغاز ہوا، پھر کیا واقعات ہوئے، اس کے بعد آئندہ جو عنوان ہوگا انشاءاللہ کہ پتہٕ یُتھُے امام حسین رضی اللہ تعالیٰ عنہ کوٚت گٔے؟ کوفہ۔ یِم لوٗکو تِمن خط لیکھ، تُہۍ یِیِو سا یور، اور پھر واقعہ کربلا ہوا۔ اس کا انشاءاللہ تذکرہ اگلے جمعہ میں ہوگا۔ اللہ تعالیٰ ہمیں سننے سے زیادہ عمل کرنے کی توفیق۔